تِم تھاون یاد، یِم راتھ کیُتھ ڈول بجاون، تِم تھاون یاد، یِم راتھ کیُتھ مایکہِ پٮ۪ٹھ کرٛٮ۪کہٕ دِوان وقتِ سحر۔ کُنہِ جایہِ نہٕ ثٲبت از حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أڑۍ دِوان کرٛٮ۪کہٕ افطار، اور أڑۍ دِوان کرٛٮ۪کہٕ، أڑۍ بجاوان ڈول پورِ پتہٕ پورِ۔ کانٛہہ دلیل نہٕ یِمن چیٖزن از حضرت محمد رسول اللہ۔ دلیل چھِ، سۄ کتھ چھِ؟ حضرت عائشہ فرماوان رضی اللہ تعالیٰ عنہا، صحیح بخاریس اندر تہِ حدیث، صحیح مسلمس اندر تہِ حدیث۔ گوٚو، یہِ چھُ متفق علیہ روایت، یہِ چھُ متفق علیہ روایت۔ حضرت عائشہ فرماوان، دپان، بلال اوس راتھ کیُتھ اذان دِوان، فقال رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ٲسۍ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان ٲسۍ، "كلوا واشربوا"، کھیٚیِو چیٚیِو توٚتتھ تام، "حتى يؤذن ابن أم مكتوم"۔ کھیٚیِو چیٚیِو توٚتتھ تام، یوٚتتھ تام اذان دِیہِ، یوٚتتھ تام وۄنۍ اذان دِیہِ حضرت ابن ام مکتوم رضی اللہ تعالیٰ عنہ۔ گوٚو، ییٚلہِ أسۍ دلیٖل ژھانڈو، صبحٲے سحر کھٮ۪نس تہِ دلیٖل، ہُشار گژھنس تہِ دلیٖل، بانگ گۄڈٕنیتھ مسجدِ اندر۔ متفق علیہ۔ گۄڈٕنیتھ دِمو اذان، کیٛاہ دِمو؟ اذان دِمو پننٮ۪ن مسجدن اندر۔ گۄڈٕنِچ بانگ اوس ماہِ رمضانس اندر پران حضرت بلال رضی اللہ تعالیٰ۔ اور دوٚیِم اذان کُس اوس پران؟ ابن ام مکتوم رضی اللہ تعالیٰ عنہ۔ حضرت عائشہ فرماوان رضی اللہ تعالیٰ عنہا، سۭتۍ ٲسۍ فرماوان، "فإنه لا يؤذن حتى يطلع الفجر"۔ کیازِ توٚتتھ تام چھُنہٕ حضرت ابن ام مکتوم اذان دِوان، یوٚتتھ تام نہٕ يطلع الفجر، یوٚتتھ تام نہٕ فجر ٹایم چھُ واتان۔ یوٚتتھ تام نہٕ کیٛاہ واتہِ؟ توٚتتھ تام چھُنہٕ دِوان اذان ابن ام مکتوم رضی اللہ تعالیٰ۔ وۄنۍ پکوا قرآنس پتہٕ پتہٕ، حدیثس پتہٕ پتہٕ کِنہٕ ڈولس پتہٕ پتہٕ؟ مگر اسہِ چھُ پنُن پان آباء و اجدادن کوٚرمُت حوالہٕ۔ اسہِ چھُ پنُن پان کوٚرمُت پننٮ۪ن پٔتمٮ۪ن حوالہٕ۔ أسۍ بنے نہٕ نَیہِ سرٕ پرن وٲلۍ، أسۍ بنے نہٕ وٕچھن وٲلۍ، أسۍ بنے نہٕ یہِ حظ یہِ مطالعہ کرن وٲلۍ۔ اوے چھُ اسہِ وٕنکٮ۪ن تہِ انہِ گٔٹ، وٕنہِ چھِ تذبذبٕکۍ شکار۔ بانگ دِموا کرٛٮ۪کھ کِنہٕ وقتِ سحر دِمو کرٛٮ۪کھ؟ افطار کروا کِنہٕ اذانہِ سۭتۍ کرو سٹارٹ؟ اتھ چیٖزس چھنہٕ دلیٖل از حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔